بندوں کو خدا کی طرف سے بہت احسان کا مہینہ مبارک ہو رمضان کا مہینہ مبارک ہو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وحدہ وصلاة وسلام على من لا نبی بعده وعلى آله وصحابه اجمعین۔ قال الله تبارك وتعالى في محكم التنزيل بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وكلوا واشربوا حتى يتبين لكم الخيط الابيض من الخيط الاسود من الفجر ثم اتموا الصيام الى الليل۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ رب زدنی علما۔ سبحانک لا علم لنا الا ما علمتنا انک انت العلیم الحکیم۔ تمام تعریفن سزاوار ذات ذوالجلال حضرت اللہ جل شانو، یس اللہ سبحانہ و تعالی خالق کائنات مالک ارض و سماوات شو، بیشن بے شمار درود و سلام برذات اقدس سروری کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، یم اللہ تعالیٰ رحمت للعالمین بنائیت مبوس فرمی۔ یت مختصر مجلس اندر کرو ماہ سیام کی مناسبت افطیری متعلقات، چونکہ اسلام شو پرت کن عبادت اندر مکمل تو مدلل رہبری تو رہنمائی کران تو مکمل نظم و ضبط پابند تھوان اکس عبادت کرن ولس انسانس، تتھے پاس ماہ سیام روزہ دری تی ات من اہم نظم و ضبط چھ مے کور قرآن مقدس کی سورہ بقرہ کی اکھت ستشیت میں آئے مبارک اخس بیان۔ اللہ تعالیٰ شو وضاحت، اللہ تعالیٰ شو فرمان وکلو وشربو حتى يتبين لكم الخيط الابيض من الخيط الاسود من الفجر ثم اتموا الصيام الى الليل۔ آية مبارك کے ساتھ حصص میں شو رب العالمین تم ز وقت مقرر کران یمن دون وقتن درمیان اکس روزدارس ماہ سیام کس روزدارس کھن تو چن نش باز روزن، سو سحری ہند وق بے افطار ہو وق۔ ات اندر ات آیتس اندر وضاحت صبح صادق پہ ثم اتم الصیام الى الليل، رب العالمین کرا حکم پت کرو پن روز دری پن روز مکمل توتھ تان یوتھ تان رات وات۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو حدیث مبارک بخاری کتاب صوم کے حوالہ، مسلم کتاب سیام کے حوالے حدیث مبارک غریبی حضرت عمر بن الخطاب رضی اللہ عنہ تم کران بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو اذا اقبل اللیل من ہا ہنا وادبر النہار من ہا ہنا وغربت الشمس فقد افطر الصائم۔ فرمو یم سات رات یپری وانش مغربس کن اشار کرت و ادبر النہار یعنی آفتاب چی لوسن چی جائی کن اشار کرت فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو یلی رات یی تو دہ نیر وغربت الشمس آفتاب لوسی فقد افطر صائم پس کرن روزدار افطار۔ گو بیان فرموک رو افطار کو وقت کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہاو غروب آفتاب کو وقت ات مز تعلیم نبی آقا محمد رسول اللہ صلی اللہ علیہ وسلم ہاو
یِتھ پٲٹھۍ حدیث مبارک چھُ بُخاری کِتابہٕ صومہٕ کہِ حوالہٕ، مُسلِم کِتابہٕ سیام کہِ حوالہٕ، حضرتِ سہل بن سعد کران بیان رضی اللہ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال لا یزال الناس بخیر ما اجل الفطر، فرمو نبی اکرم صلی اللہ علیہ وسلم ہاو لوک روزن خٲرس پٮ۪ٹھ یوٚتھ تام افطارس اندر تعجیل آسن کران، یعنی جلدی آسن کران، مراد چھُ یُتھُے غروب آفتاب آسہِ گژھان تیُتھُے آسن افطار کران. بیٚکِس حدیث مبارکس اندر الفاظ یُس حدیث مبارک ابو داود کِتابہٕ صومہٕ کہِ حوالہٕ ان ابی ہریرہ ان النبی صلی اللہ علیہ وسلم قال لا یزال الدین ظاہرا ما اجل الناس الفطرہ لان الیہود والنصارى یؤخرون، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم دین کِس ظٲہر تہٕ غٲلِب آسنہٕ نِشی نِشی یہِ کہِ افطارس اندر آسہِ تعجیل یِوان کرنہٕ، تِکیازِ یہوٗد و نصارا ٲسۍ افطارس اندر تاخیٖر کران، افطٲری ہِنٛدِ وقت ہیٚچھنے محمد رسول اللہ صلی اللہ علیہ وسلم ہاو بسم اللہ کٔرِتھ گژھِ کرُن افطار، ییٚلہِ افطار آسو کران امہِ پتہٕ چھِ دعا یُس ہیٚچھنے نبی اکرم صلی اللہ علیہ وسلم ہاو ذہب ذمو وب تلت العروق وثبت الاجر ان شاء اللہ، فرموکھ أمِس چھُ اکھ یقیٖن اکھ أمِس روزٕ تھاوَن وٲلِس افطار وِزِ گژھان، ذہب ذمو تریش گٔے مےٚ دوٗر، وب تلت العروق میانہِ رگہٕ گٔے تر، وثبت الاجر ان شاء اللہ میون اجر گوٚو ثٲبت، مےٚ دی اجرِ عظیٖم حضرت اللہ جل شانہ. افطار یُس یہِ اہم چیٖز چھُ افطٲری ہُنٛد موقعہٕ، افطار کرناوَن وٲلِس یُس کٲنٛسہِ مُسلمانَس کَرِ کرنایہِ افطار، ہیٚچھنے محمد رسول اللہ صلی اللہ علیہ وسلم ہاو من فطر صائما کان لہ مثل اجره غیر انہ لا ینقص من اجر الصائم شیئا، فرمو نبی رحمت صلی اللہ علیہ وسلم ہاو یُس مُسلمان بیٚکِس مُسلمانَس افطار کرنایہِ تٔمِس فرمٲو نبی اکرم صلی اللہ علیہ وسلم ہاو تٔمِس چھُ تیوٗت ثواب یوٗت ثواب أمِس اِنسانَس چھُ یُس روزٕ تھایہِ، اَمہِ وَرٲے کہِ أمۍ سٕنٛدٮ۪ن نیکِیَن اَندَر أمۍ سٕنٛدِس ثوابَس اَندَر کَرِ کُنہِ قٕسمٕچ کٔمی حضرت رب العالمیٖن. تہٕ یُس مُسلمان بیٚکِس مُسلمانَس نِش افطار کَرِ أمِس دِژ تعلیٖم نبی اکرم صلی اللہ علیہ وسلم ہاو، أمِس آسہِ تعلیٖم، أمِس مُسلمانَس آسہِ دُعا کران دَپان آسٮ۪س افطر عندکم الصائمون واکل طعامکم الابرار وصلت علیکم الملائکہ، اے افطار کرناوَن والہِ، نبی اکرم صلی اللہ علیہ وسلم دِژ تعلیٖم أمِس گژھِ دَپُن روزدارو کوٚر چٲنِس گَرَس اَندَر افطار، نیک اِنسانو کھیوٚو چون غذا، ژےٚ پٮ۪ٹھ کوٚر دعا ملٲیکو، اگر چھِ یہِ چھِ آمُت ماضِیَس اَندَر مُراد چھُ دوٗک، اَمہِ دوٗک مُراد چھُ فرمو نبی اکرم صلی اللہ علیہ وسلمو، اے مُسلمان اللہ تعالیٰ یژھنے افطار کرناوُن روزٕ دارَن، چٲنِس گَرَس اَندَر گژھِ یُن گژھُن جٲری، نیک لوٗکَن ہُنٛد چانہِ خٲطرٕ گژھن دُعا گوٚو ملایکہ رب العالمیٖنَس منٛگو، رب العالمیٖن دِیِن اَسہِ صحیح اِسلامَس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلمَن ہٕنٛدٮ۪ن فرامیٖنَن پٮ۪ٹھ عمل کَرنُک توفیٖق. اقول قولی ھذا استغفر اللہ لی ولکم ولسائر المسلمین من کل ذنب.